مت کرناو زیادٕ۔ نہ، یہِ۔ کینٛژن دواہن ہُنٛد ناو اگر تُہۍ ؤنِو، تہٕ وۄنۍ اگر کانٛہہ یژھان آسہِ تۄہہِ نِش یُن، تہٕ تِمن کوٚت چھُ واتُن؟ تُہۍ سونٛچان زانٛہہ تۄہہِ پتہٕ گژھِ ہے یہِ سنبھالنہٕ باپتھ آسُن کانٛہہ؟ دوا چھَس بَناوان کُنہِ ساتہٕ، ییٚمہِ ساتہٕ أمِس صحت آسہِ، تَمہِ ساتہٕ چھَس دِوان بَنٲوِتھ۔ السلام علیکم۔ وۄمید چھےٚ زِ تُہۍ سٲری ٲسِو وارٕ وَتہِ۔ اللہ تعالیٰ تھٲوۍنو سلامت۔ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ حکیٖم فتح محمد صٲبَس سۭتۍ کرنہٕ آمژٕ ییٚمہِ کَتھ باتھِ ہُنٛد گۄڈٕنیُک قٕسط ضروٗر وُچھمُت۔ یہِ چھُ اَمے کَتھِ باتھِ ہُنٛد دوٚیِم تہٕ ٲخری قٕسط۔ ؤلِو کرو بسم اللہ۔ اچھا، حکمتسٕے پٮ۪ٹھ یِمو أسۍ واپس۔ یہِ حکمت کۭژاہ عام ٲس برونٛہہ؟ برونٛہہ ٲس حکمت کم تری، مگر اللہ تعالیٰ اوس شفاعت کران۔ اہن حظ۔ اَدٕ کیٛاہ؟ لُکھ چھِ بامبران تہِ وٲلۍ۔ اگر معموٗلی کانٛہہ چیٖز تِمن باسان چھُ کٲنٛسہِ ڈاکٹر صٲبنہِ ذٔریعہٕ ہسا گوٚو مےٚ اُلٹہٕ، بہٕ چھُس ڈاکٹری علاجٕچ کتھ کران، تِم چھِ ہُلہٕ بانگے تُلان۔ تہٕ اگر خدا نخواستہ وۄنۍ تۄہہِ نِش علاج کٔرِتھ کٲنٛسہِ تکلیٖف ٹھیٖک گژھنہٕ بدلہٕ زیادَے تکلیٖف ووت، تہٕ تیُتھ چھا کانٛہہ کیس آمُت تۄہہِ؟ ییٚتہِ گوٚو نہٕ واپس کیس کانٛہہ۔ اہن حظ۔ اَدٕ کیٛاہ، ییٚتہِ گوٚو نہٕ واپس کانٛہہ۔ اہن حظ۔ ہورٕ آے یوٚتَتھ تہٕ ییٚتہِ گٔے نہٕ واپس کینٛہہ۔ اَدٕ کیٛاہ۔ تہٕ کانٛہہ ما کران سوال یتھ علاجس پٮ۪ٹھ تۄہہِ، نسا یہِ چلہِ نہٕ؟ نہ حظ، تہِ نہ حظ چھُنہٕ کانٛہہ کران۔ تہِ کیٛاہ کرِ؟ تہِ کُس کرِ؟ وجہ کیٛازِ ہیٚکہِ نہٕ کانٛہہ کٔرِتھ؟ ییٚلہِ تٔمِس کُنہِ قٕسمٕچ سہوٗلیت آسہِ، سُہ کیٛازِ وَنہِ؟ اہن حظ۔ وَنہِ اَدلہٕ بدل۔ خۄدا دِیِن قرآنَن یہِ ہوو، قرآنَس منٛز یہِ چھُ، تَتھ کَرِ کانٛہہ تردیٖد، مانیٛا کانٛہہ؟ ییٚمہِ ساتہٕ صُبحَس ؤتھِتھ نٮ۪ماز شریٖف پَرو، سورہ شفا پَرو، پَتہٕ پانَس دِمو پھۄکہٕ، دُروٗدِ تاج پَرو، پانَس دِمو پھۄکہٕ، توٚبرُک، پَتہٕ کَرِ خۄدا صٲب ضایع، خۄدا صٲب کَرِ نا تِمَن اِنسانَن شفا، تِم تہِ کھٮ۪ن۔ تُہۍ سونٛچان زانٛہہ تۄہہِ پَتہٕ گژھِ ہے یہِ سنبھالنہٕ باپتھ آسُن کانٛہہ شخص؟ گرزاوان حظ چھِنہٕ کینٛہہ تہٕ پَتہٕ ییٚلہِ سختی یِیَکھ، پَتہٕ حظ دِن یِم تھپھ حظ، پَتہٕ کَر ژھانٛڈان۔ اَدٕ کینٛہہ کینٛہہ ہے کٲنٛسہِ نِش یاد اوس روٗدمُت تہٕ پَتہٕ کَران۔ مِشن بیٚہہِ نہٕ کینٛہہ۔ یہِ مِشن چَلہِ۔ اہن حظ۔ تۄہہِ ما روزِ دُکھ زِ تُہٕنٛدِ اَتھٕ ہیوٚچھ نہٕ کٲنٛسہِ؟ اہن حظ، اگر ہیٚچھِ ہے کانٛہہ تہٕ جانٕے اوس، بہٕ دَپان نہ۔ مگر یِم چھِ ہُمہِ منٛز وَنان لیکھُن۔ اہن حظ۔ یہِ وَنہِ ہے کینٛژھا، بَس کٲنٛسہِ بٔنۍتَن شباش یا مَس بٔنۍتَن، مگر یِم چھِ لوٗٹان۔ أسۍ چھِ تَمہِ نِش یَپٲرۍ، ییٚلہِ کانٛہہ اَتھٕ تُلہِ دِیہِ رۄپیہِ 10، تیٚلہِ رَٹو۔ اہن حظ۔ اگر رۄپیہِ 100 کٲنٛسہِ دَوا آسہِ، یہِ چھُ پِلناوان 50 رۄپیہِ، اگر 100 وَنوس۔ اہن حظ۔ أسۍ چھِ کَران برداش، مگر خۄداے چھُنہٕ اَسہِ تہِ پَتھر ترٛاوان کینٛہہ۔ آ، خۄداے چھُ سوزان۔ تہٕ وۄنۍ سرسری، ییٚمیُک چھُم بَڑٕ تجسس، کینٛژھن دَواہَن ہُنٛد ناو اگر تُہۍ ؤنِو، سرسری طور، اَسہِ چھُنہٕ سینٹرُک کینٛہہ تہِ زانُن، تاکہِ یہِ روزِ ہے اَسہِ پانَس نِش زان زِ کیٛاہ کیٛاہ چھُ استعمال سپدان۔ واریاہ چھِ، اگر تہِ وَنو۔ اہن حظ۔ وٕنکیٚس چھِ تِم اَدلہٕ بدل یِم چیٖز، اگر خۄدا چاہہِ کُنہِ جایہِ کینٛہہ گژھِ، پَتہٕ کَتھ چھِ ہٮ۪کان؟ اہن حظ۔ تَمے چھُنہٕ بَناوان۔ یِم چھِ بوٗٹۍ قٕسٕم۔ اہن حظ۔ اَمہِ کِنۍ چھُ وۄنۍ صرف پٮ۪وان رَچھُن۔ اہن۔ بیٛاکھ گوٚو اَکھ چیٖز۔ اگر مطلب نٮ۪مازِ ہٕنٛزِ سورہ شفا پَرو، خۄدا کَرِ سٲرسٕے شفا۔ اہن حظ۔ ہُمو دوا کھۄتہٕ چھُ یِہوٚے آسان۔ اچھا، ییٚمہِ ساتہٕ تۄہہِ نِش علاج کرنہِ کانٛہہ شخص یِوان چھُ، تٔمِس کٔژ پھیرٕ چھِ پٮ۪وان پتہٕ کرٕنۍ؟ اکھ کٔرۍتن، زٕ کٔرۍتن، بس، بیٚیہِ کوٗتاہ؟ اَتھ چھُ آسان وقتس تام، اکھ پھیرٕ کرِ یا زٕ پھیرٕ کرِ۔ کٲنٛسہِ چھُ آسان تیُتھ تکلیٖف تَمہِ قٕسمُک، سُہ یی تَمہِ ہایہِ تہِ۔ تہٕ زٕ چرکھ، ترٛےٚ چرکھ کرِ، تہٕ اَتہِ چھِ تِتھُے دوا دِوان، باقٕے چھُنہٕ کینٛہہ۔ تہٕ یُس یہِ دوا تُہۍ دِوان چھِو یِمن جڑی بوٗٹی پننہِ طریٖقہٕ یُس تُہۍ بناوان چھِو، پتہٕ چھُوا تُہۍ تِم پانے تٔمِس لاگان سُہ دوا کِنہٕ سُہ ہیٚکہِ پانہٕ تہِ لٲگِتھ؟ نہ حظ، سُہ حظ دِوان دوا۔ اچھا۔ آ، سُہ حظ دِوان۔ دم دم گژھتو نِش پیٖرس، تیٖرس بنیو زان۔ پیٖرس نِش گژھان، یِم گژھِ کینٛژھا وَنُن، ہُمن چھُ ژھٕنان زیٖٹھ پھٮ۪رن نٲلۍ۔ اہن حظ۔ آس تُلُکھ سۭتۍ تہٕ بس، خلقن ہٕنٛدِ خٲطرٕ۔ تھٔگِل۔ وۄنۍ کیٛاہ وَنو، مت کرناو زیادٕ۔ نہ، یہِ دَپ، یُس اَمہِ قٕسمُک آسہِ، تٔمِس آسہِ پَنُن جِگر خبر کَتہِ۔ یقیٖناً۔ نہ کھیٚیہِ سُہ غذا ڈار، نہ کھیٚیہِ سُہ کینٛہہ۔ آز گژھِ آسُن گُپنن ہُنٛد پٲٹھۍ۔ تہٕ تۄہہِ ما وَنان گَرِکۍ یِم بَچہٕ، یِم چھُو تۄہہِ، یہِ ؤٹِو یہِ داتھُر یا یہِ کٔرِو بنٛد، تِمن ما گال گژھان اَتھ منٛز کانٛہہ؟ نہ، نہ۔ اَسہِ چھُ پَنُن اَصٕل پٲٹھۍ۔ پننہِ جایہِ آسہِ کینٛہہ بوزان، ؤنِتھ چھِنہٕ ہٮ۪کان کینٛہہ۔ کینٛہہ تہِ۔ نہ، اَسہِ چھُنہ واریاہَن یہِ تہِ وۄنۍ أزکِس زمانَس منٛز یہِ سَپدان، یِم پرٛٲنۍ کار تہٕ کَسٕب ٲسۍ، تِم چھِ اَسہِ باسان وۄنۍ خراب۔ خراب۔ خراب، اہن حظ، تے چھُ صحیح۔ تَوَے کوٚرُم جسارت یہِ سوال پرٛژھنُک۔ تہٕ گژھان تہِ حظ چھُکھ تہٕ پَتہٕ ییٚلہِ پایَس یِوان، پَتہٕ چھِ یِم پانَے واتان اَصٕل پٲٹھۍ۔ تہٕ وٕنکیٚس آسَن تۄہہِ واریاہ لُکھ وٕچھان۔ شُمار ہے۔ تہٕ یِمَن کیٛاہ یژھِو تُہۍ وَنُن؟ کانٛہہ نصیحت اَسہِ سارنٕے مِل جُملہٕ؟ گۄڈٕنیتھٕے چھُس بہٕ وَنان پرٛٮ۪تھ أکِس، ہَتا نٮ۪مازِ سجدے تہِ پَران۔ پَتہٕ ییٚلہِ کٲنٛسہِ شوق آسہِ، کٲنٛسہِ وَنو کانٛہہ آیہِ پَرُن۔ اہن حظ۔ مگر پَران چھِنہٕ یِم۔ بسم اللہ چھُ پرٛٮ۪تھ أکِس یاد، چھُنہ؟ اہن حظ۔ اگرے بسم اللہ شریف بیٚیِس وَنو، أمِس یقیٖن پَنُن آسہِ، اہن حظ۔ اَتھ نیرِ تیوٗت تار زِ کَتھٕے چھَنہٕ۔ اہن حظ۔ تَوَے چھِس وَنان، فرضِ دٲیِم کَرتو سَرَے، تَمہِ گٔژھی تُہُنٛدُے گَرَے۔ اہن حظ۔ ییٚلہِ نہٕ کٲنٛسہِ کوٚرُے، سُہ کُس گَرٕ وٕچھِ؟ اہن حظ۔ بَس وۄنۍ اَمہِ علامت وَنان تہٕ بٕڈٕ چھُس۔ اہن حظ۔ تہٕ وۄنۍ اگر کانٛہہ یَژھان آسہِ تۄہہِ نِش یُن، تہٕ تِمَن کوٚت چھُ واتُن؟ تِمَن حظ واتُن یوٚتُے پونٛزٕ مرگ وَنان یَتھ۔ پونٛزوٗ مرگ، ٲرزال علاقَس منٛز۔ آ، یَتھ وَنان چَکہٕ مرگ۔ چَکہٕ مرگ، اہن حظ۔ سیوٚد ووٚنُکھ، اَسہِ گژھُن حکیٖمَس نِش، فتح حجامَس نِش، تِم ییٚتہِ ہایہِ کانٛہہ نَتہٕ کانٛہہ وَتھ۔ اہن حظ۔ محترم سامعین و ناظرین، سٲنۍ یِم ویڈیو 10 نفر وٕچھتن یا لچھ نفر وٕچھتن، اَسہِ چھَنہٕ کانٛہہ فرق پٮ۪وان، بلکہِ چھُ سون مقصد یہِ زِ اکھ کرہو أسۍ کٲشِرۍ پٲٹھۍ کتھ، تہٕ دوٚیِم، اگر یِم ویڈیو وٕچھِتھ کٲنٛسہِ نفرس صحتہٕ کِنۍ آرام واتہِ، تیٚلہِ چھُنہٕ اَسہِ ہیوٗ بختاوار کانٛہہ تہِ۔ خۄداے تھٲینو سلامت۔ انشاءاللہ سمکھو واریاہ جلد، توٚتام تُہۍ تہٕ أسۍ خۄدایس حوالہٕ۔